حضوٗرن سۄ حدیث تھٲیِو یاد، بے نماز یِم نمازن قدرٕے چھِنہٕ کران، تِم تھٲیِن یاد۔ میٲنۍ نبی پاک صلی اللہ علیہ وسلم فرمو، ییٚلہِ یہِ بے نماز قبرِ واتہِ، ییٚلہِ یہِ بدبخت قبرِ واتہِ، حضوٗرو فرمو، بخاریُک حدیث، ییٚلہِ تُہۍ گۄڈٕ أمِس غسل چھِو دِوان، سرٛان پَشہِ پٮ۪ٹھٕے آنٛگنس منٛزٕے چھُ تِژھ خطرناک کرٛٮ۪کھ دِوان، اگر انسان بوزن، یِہِنٛدِ کلیجہِ پھٹن، کرٛٮ۪ہنہٕ ماز یِن پھٔٹِتھ، وٲنٛجہِ یِن پھٔٹِتھ امہِ کرٛٮ۪کھ سۭتۍ، مگر رۄب سُنٛد چھُ یہِ کرم، انسان چھِنہٕ یہِ أمۍ سٕنٛز یہِ کرٛٮ۪کھ بوزان۔ اے نبی زُو ووٚن مےٚ، کرٛٮ۪کھ کیٛاہ دِوان چھُ آنٛگنس منٛز؟ دپان یہِ میت، دپان آ تُلن والیو، خدا را مےٚ مت نیٖتو اور کینٛہہ۔ اے نبی، یہِ کیٛاہ دِوان یِم بارو؟ فرمووُکھ، أمِس بدنصیٖبس بے نمٲزِس چھُ آنٛگنس منٛزٕے یِوان جہنمُک ٹھِکانہٕ ہاونہٕ۔ اوٚتام اوس نا مذاق بناوان۔ اذان ٲس گژھان، یہِ اوس مذاق بناوان۔ مبلغ اوس واز پران، دعوت صلاح اوس دِوان، یہِ اوس مذاق بناوان۔ یہ جیسے مزہ نہیں ہو رہا تھا۔ أمِس اوس جوٲنی ہُنٛد دبدبہٕ۔ أمِس میانہِ بیٚنہِ، بہٕ چھُس معذرت خواہ، أمِس چھُ ڈۄڈ ڈۄڈ گٲنٛٹہٕ لگان ڈریسنگ روٗمس منٛز پنُن پان سجاونس میٲنِس جوانس تہِ، لیکن وضو بنانے کے لیے 5 منٹ کی فرصت نہیں ہے۔ میرے جوان، کیا کبھی تم نے سوچا نہیں، اس خوبصورت چہرے کو جب قبر میں کیڑے بیٹھ جائیں گے، کوئی اٹھانے والا نہیں۔ یہِ ٲس میٲنۍ بیٚنہِ پننِس وجوٗدس سجاونس گٲنٛٹہٕ واد چھِ دِوان، پتہٕ چھُ آسان مارکیٹ نیرُن لُکن ہاونہٕ خٲطرٕ، شیطان پنٕنۍ پروار بناونہٕ خٲطرٕ۔